نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیٖتا۔ یَتھ چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ آز چھُ اَسہِ ژوٗرِم ادھیاے۔ اتھ چتُرتھو ادھیایہ، گیان کرم سنیاس یوگ۔ ہری اوم، اوم پرماتمنے نمہ۔ گیان کرم سنیاس یوگ۔ شری بھگوان اُواچ۔ گۄڈٕنیُک شلوک ژوٗرمہِ ادھیاے ہُنٛد۔ اِمم وِوَسوَتے یوگم پرٛوکتوان اہم اوییم۔ وِوَسوان منوے پرٛاہ منو اِکشواکوے ابرویت۔ بھگوت گیتایہِ ہٕنٛزِ ژوٗرمہِ ادھیایہِ منٛز دِویہِ گیانٕچ وتھ سُہ اسہِ ہاوان۔ اتھ منٛز بھگوت گیان بیٚیہِ دِویہِ گیان پانے بھگوان چھُ وٮ۪ژھناوان۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ گۄڈٕنیُک شلوکُک عرض۔ اوس مے اوِناشی یوگُک گیان بوزنومُت پانے سری بھگوان۔ سری بھگوانن چھُ ووٚنمُت یِہوٚے گیان۔ سوٗریہ پُتر ویوست منوٗ یَس چھُ ناو۔ سوٗریہ پُترن وٮ۪ژھنومُت یِہوٚے گیان۔ پننِس پُترس اِکشواکو یَس چھُ ناو۔ اِکشواکو اوس پرٛتھوی لوکس پٮ۪ٹھ گۄڈٕنیُک رگھوَنشی راز آسان۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ دوٚیِم شلوک۔ ایوم پرمپرا پراپتم اِمم راج رِشیو وِدُو سکالین ہے مہتا یوگو نشٹہ پرنتپ۔ دوٚیمہِ شلوکُک عرض۔ اَمہِ دِویہِ گیانُک پرچار تہٕ پرمپرا پتہٕ وتھٕ سٲری آمٕتۍ کران۔ رازن پرزایہِ ریشن تہٕ مُنین یِتھے پٲٹھۍ یہِ دِویہِ گیان روٗد واتان۔ روومُت چھُ کتہِ تانۍ پرٛتھوی لوٗکس پٮ۪ٹھ اَمہِ دِویہِ گیانٕچ یہِ سٲرٕے داستان۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ ترٛیٚیِم شلوک۔ س ایو ایم میا تے ادھیہ یوگو پروکتہ پراتن۔ بھکتوسی مے سکھا چیتی رہسیم ہیتد اُتمم۔ ترٛیٚیِمہِ شلوکُک عرض۔ بیٚیہِ اَکہِ لَٹہِ سُے پرٛاچیٖن دِویہِ گیان ارجنس پانہٕ وَنان بھگوان۔ تھدِ کھۄتہٕ تھوٚد بوز، سنہِ کھۄتہٕ سوٚن گیان، ٹوٹھ بخت میون چھُکھ ژٕے آسان۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ ارجُن اُواچ، ژوٗرِم شلوک۔ اپرم بھوتو جنم پرم جنم وِوَسوتہ۔ کتھم ایتد وِجانییام تم آدौ پروکتوانِتی۔ اَمیُک عرض، ووٚنتھٕے کر ژےٚ سوٗریہ دیوس یہِ تھوٚد گیان۔ ارزن دیو بھگوانس چھُے پرٛژھان، چانہِ برونٛٹھ آمُت زنمس سِریہِ بھگوان۔ کینٛہہ تہِ چھُم نہٕ مےٚ فِکرِ تران۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ شرٛی بھگوان اُواچ۔ پوٗنٛژِم شلوک۔ بہوٗنی مے ویتیٖتانی جنمانی تَو چ ارجُن۔ تانیہم ویدّ سروانی نہ تَم ویتتھ پرنتپ۔ اَمیُک ارتھ۔ ارزنس وۄنۍ ونان شرٛی کرٛشن بھگوان، ژےٚ تہٕ مےٚ چھِ ہیٚتمٕتۍ جنم واریاہ۔ چھُکھ نہٕ ژٕ تِمن جنمن ہُنٛد زانان، چھُس مگر بہٕ سارنٕے تِمن زانان۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ شیٚیِم شلوک۔ اجوپی سن اوییر آتما بھوتانام ایشوروپی سن۔ پرکرتم سوام ادھشٹھایہ سمبھوامی آتم ماییا۔ شیٚیِمہِ شلوکُک ارتھ۔ اجنما اویناشی جیٖون ہُنٛد سوامی، پرٛٮ۪تھ یُگس بہٕ جنمس چھُس یِوان، پرٛٮ۪تھ یُگس بہٕ جنمس چھُس یِوان۔ پرکرت ٲدِن کٔرِتھ دِویہِ روٗپ دھاران، جگتس سٲرسٕے زرکاسان۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ سٔتِم شلوک۔ یدا یدا ہی دھرمسیہ گلانربھوتی بھارت، ابھیتتھانم ادھرمسیہ تداتمانم سرجامیہم۔ سٔتمہِ شلوکُک ارتھ۔ دھرمس ییٚلہِ ییٚلہِ چھِ ہانی واتان، ییٚلہِ ییٚلہِ ادھرمس چھُ پوچھر لگان، تیٚلہِ تیٚلہِ ساکار سوروٗپ دٲرِتھ پنُن جگتس سنمُکھ پرکٹ چھُس گژھان۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ ٲٹھِم شلوک۔ پریترانایہ سادھونام وناشایہ چ دشکرتام۔ دھرم سنستھاپن ارتھایہ سمبھوامی یُگے یُگے۔ اَمیُک ارتھ۔ پننُے ساکار سوروٗپ دٲرِتھ بٕے پرٛٮ۪تھ یُگس منٛز جنمس چھُس یِوان۔ ادھرمس وناش تہٕ پٲپین سمہار، دھرمٕچ سُرکشا کرنہِ یِوان۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ نٔیِم شلوک۔ جنم کرم چ مے دیویم ایوم یو ویتی تتوتہ۔ تیکتوا دیہم پنرجنم ن ایتی مام ایتی سہ ارجن۔ اَمیُک ارتھ۔ میون دِوِ زنم تَے میانہِ کرمہٕ ارزن، یُس آسہِ پوٗرٕ پٲٹھۍ اتھ سمجھان۔ پران ترٲوِتھ یِتھ گژھِ نِش چھُ مۄکلان، پانے واتان مےٚ نِش سُہ اِنسان۔ ارزنس پانے شری کرشن بھگوان، دِوِ گیانُک پاٹھ پرناوان۔ دٔہِم شلوک۔ ویٖتراگ بھَے کرٛودھ منمیا مام اُپاشرِتاः، بہوا گیان تپسا پوٗتاः مدبھاوم آگتاः۔ اَمیُک عرض۔ راگ بھَے کرٛودھ ممتا یُس چھُ ترٛاوان، لولہٕ سان یُس آسہِ ہر دم مےٚ پوٗزان۔ پرٛان پُشرِتھ مے پوٗزِتھ شرٛوژان، میانہِ ساکار سوروٗپُک چھِ درشُن کران۔ ارزنس پانے شری کرشن بھگوان، دِوِ گیانُک پاٹھ پرناوان۔ پرٛان پُشرِتھ مے پوٗزِتھ شرٛوژان، میانہِ ساکار سوروٗپُک چھُ درشُن کران۔ ارزنس پانے شری کرشن بھگوان، دِوِ گیانُک پاٹھ پرناوان۔ ہری اوم، جے شری کرشنا۔ آز مہرا پٔرۍ 10 شلوک، یتھ چھِ ژوٗرمہِ ادھیاے 42 شلوک، 10 شلوک پٔرِس، پگاہ پرو وارٕ کارٕ 11ہِم شلوک۔ ہری اوم۔ نمسکار مہرا، چھُو تۄہہِ سارنٕے میون گُلزٕ گٔنٛڈِتھ۔ بوٗزِو مہرا بھگوت گیٖتا۔ یَتھ بھگوت گیٖتا چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجم۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ یہِ چھُ ژوٗرِم ادھیاے چلان۔ گیان کرم سنیاس یوگ۔ تہٕ اَتھ پٔرۍ 10 شلوک، آز پَرو 11ہِم شلوک۔ اوم پرماتمنے نمہ۔ جے شری کرشنا۔ 11ہِم شلوک۔ یہ یتھا مام پرپദ്यन्ते تان تتھیو بھجامی اہم۔ مم ورتم انوورتنتے منشاہ پارتھ سروشہ۔ اَمیُک عرض۔ پرٛٮ۪تھ کانٛہہ میونُے انسرن چھُے کران، میانہِ ؤنۍمٕتٮ۪ن وتن پٮ۪ٹھ پکان۔ ہے ارزن، ییٚمہِ باوٕ یُس مےٚ پوٗزان، تمہِ باوٕکۍ تِتھی پھل تس چھِ میلان۔ ارزنس پانے شری کرشن بھگوان، دِوِ گیانُک پاٹھ پرناوان۔ 12ہِم شلوک۔ کانکشنتہ کرمنام سدھم یجنتے ایہ دیوتا، کھپرم ہی مانشے لوکے سدھی بھوتی کرمجا۔ اَمیُک عرض۔ منشیہ لوکس منٛز سدھی چھِ پراوان، جل جل یِم کرم پھل چھِ ژھانڈان۔ توے کِنۍ پرمیشرس مٔشرٲوِتھ کیول دیوتاہن چھِ پوٗزان۔ توے کِنۍ پرمیشرس مٔشرٲوِتھ کیول دیوتاہن چھِ پوٗزان۔ یِتھۍ منشیہ کیول سدھی باپتھ کرمن ہُنٛد پھل چھِ ژھانڈان۔ ارزنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ 13ہِم شلوک۔ چاتُرورنیم میا سرشٹم گُنکرم وِبھاگش، تسیہ کرتارم اپی مام ودھی اکرتارم اوییم۔ اَمیُک عرض۔ شوٗدر تہٕ ویشی، کھتری بیٚیہِ برہمن، مےٚ چھِ بنٲومٕتۍ یِم ژۄنوَے ورن۔ گۄن تہٕ کرم بیٚیہِ سوبھاو انُسار، سماجٕچ ویوستھا چھِ یِم کران۔ یۄدوَے یِم کرم سٲری بٕے کران، اکرتا تہٕ پرمیشور مے زان۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ 14ہِم شلوک۔ نہ مام کرمانہِ لِمپنتی نہ مے کرم پھلے سپرہا، اِتی مام یو ابھیجاناتی کرمبھی نہ س بدھتے۔ اَمیُک عرض۔ کرمن ہُنٛد پربھاو زانہ مےٚ پٮ۪وان، کرمن ہُنٛد پھل تہِ چھُس نہٕ ژھانٛڈان۔ یُتھ پزر جگتس منٛز یُس چھُ سمجھان، کرم کھُرٮ۪ن منٛز چھُ نہٕ پھسان۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ 15ہِم شلوک۔ ایوم گیاتوا کرتم کرم پورویہ اپی مموکشوبھیہ، کورو کرم ایو تسمات تم پوروے پوروترم کرتم۔ اَمیُک عرض۔ پتہٕ وتہٕ مُکھٕ تہِ تِمے آیہِ پرٛاوان، یِم میون دِویہِ سوروٗپ چھِ پرٛزناوان۔ تِمنٕے قدمن پٮ۪ٹھ روز ژٕ تہِ پکان، کرتویہ کرمن روز پالن کران۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ 16ہِم شلوک۔ کم کرم کم اکرم اِتی کو یوپی اتر موہتہ، تت تے کرم پروکشیامی یت گیاتوا موکشسے اشُبھات۔ اَمیُک عرض۔ کیٛاہ فرق چھِ کرمس اکرمس آسان؟ ریشی مُنی گاٹلِنہٕ ؤنِتھ ہٮ۪کان۔ وٮ۪ژھناوَے وۄنۍ بہٕ کرمن ہُنٛد گیان، پاپو نِش ییٚمہِ سۭتۍ چھِ مُکتی میلان۔ ارجنس پانے شری کرشن بھگوان دِویہِ گیانُک پاٹھ پرناوان۔ 17ہِم شلوک۔ کرمنا ہی اپی بودھیم بودھیم چ وِکرمنہ، اکرمنشچ بودھیم گہنا کرمنو گتی۔ اَمیُک عرض۔ رٕتۍ کرم تہٕ کۄکرم کتھ چھِ ونان؟ سمجھُن گژھِ گۄڈٕ اَمِکُے یہِ گیان۔ زانُن گژھِ کرم نہٕ کرنُک تہِ گیان۔ اتھ چھِ کرمن ہٕنٛز گتھ ونان۔ پوٗرٕ پٲٹھۍ زانُن یہِ کرمن ہُنٛد گیان۔ کرٛوٗد تَے کٹھِن چھُ سٮ۪ٹھاہ آسان، اَرزنَس پانَے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 18ہِم شلوک۔ کرمنی اکرم یو پشیت اکرمنی چ کرم یہ، سہ بدھیمان منشیشو س یکتہ کرتسن کرم کرت۔ اَمیُک ارتھ، کرمن اکرمن یُس فرق چھُے وٕچھان، سُے گوا گاٹُل بیٚیہِ بُدھیمان۔ کرمن کروُن یُس سا چھُے روزان، تس ونان کرم یوگی انسان۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 19ہِم شلوک۔ یस्य سروے سمارمبھا کام سنکلپ ورجتہ، گیان اگنی دگدھ کرمانم تم آہو پنڈتم بدھا۔ اَمیُک ارتھ، کامنایہِ ترٛٲوِتھ کرمن یُس کران، بٕے کرمن ہُنٛد پھل نہٕ ژھانٛڈان، بیٚیہِ کرمن ہُنٛد پھل نہٕ ژھانٛڈان۔ گیان روٗپی اگن سۭتۍ یُس پننٮ۪ن سارنٕے وِشین بھسم چھُ کران۔ گیانی مہاپُرُش تہٕ پنڈت تس چھِ ونان، آسہِ زانن وول یُتھ دِویہِ گیان۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ گیانی مہاپُرُش تہٕ پنڈت تس چھِ ونان، آسہِ زانن وول یُتھ دِویہِ گیان۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ 20ہِم شلوک۔ تیکتوا کرم پھل آسنگم نِتیہ ترپتا نِراشریا، کرمنی ابھِپرٛوُتہ اپی ن ایو کنچِت کروتی سہ۔ اَمیُک 20مہِ شلوکُک ارتھ۔ کرم پھلن ہٕنٛز یژھا ترٛٲوِتھ یُس سنتُشٹ روٗزِتھ کرم آسہِ کران، پُشرٲوِتھ سورُے پرمیشورس، کروٕنۍ کرم تس کینٛہہ نہٕ باسان۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ ارزنس پانے شرٛی کرٛشن بھگوان، دِویہِ گیانُک پاٹھ پرناوان۔ ہری اوم، جے شرٛی کرٛشنا۔ آز مہرا پٔرۍ 20مِس شلوکس تام، پگاہ پرو وارٕ کار 21۔